بے حد تہلیلات، بے حد تسبیحات، شکر تٔمِس رب العالمینس کُن، یُس رب العالمین سون خالق تہٕ مالک چھُ، ییٚمۍ رب العالمینن اَسہِ ییٚتٮ۪ن توفیق دیُت بیٚیہِ اَکہِ پھِرِ یَتھ جامعس اندر جمع گژھنُک۔ بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ برونٛہہ کہِ بہٕ کرٕ امہِ خطبٕچ وضاحت، بہٕ چھُس تمام دوستن گُزٲرِش کران، سٲری پکن برونٛہہ کُن، صف کرن مکمل۔ بار بار چھُس بہٕ تۄہہِ گُزٲرِش کران، صف گژھن، گۄڈٕنیُک صف گژھن مکمل، تَمہِ پتہٕ دوٚیِم صف، یِتھے پٲٹھۍ تِتر بِتر گژھِ نہٕ روزُن، منتشر گژھِ نہٕ زیادٕ روزُن کینٛہہ۔ شاباش، کٔرِو صف۔ دوٚیِم صف چھُنہٕ انکمپلیٹ، گۄڈٕنیُک تہِ چھُ انکمپلیٹ، کھٔسِو سٲری برونٛہہ برونٛہہ۔ صف کٔرِو مکمل، اَتھ چھُ ثواب۔ تہٕ معزز سامعین و ناظرین، امہِ پتہٕ پٔر مےٚ سۄے آیہِ مبارکہ تُہنٛدِس خدمتس اندر بیٚیہِ اکہِ پھِرِ، یتھ تحت أسۍ پنٕنۍ موضوعات از کوٗشش چھِ کران اتھ تحت چلاونٕچ، اتھ تحت بیان کرُن پنٕنۍ موضوعات۔ تہٕ معزز سامعین، از چھِ سٲنۍ موضوعات، تۄہہِ سارنٕے آسہِ معلوم، اڑٮ۪ن آسہِ نہٕ معلوم، اڑٮ۪ن آسن نٔوی آمٕتۍ۔ أسۍ چھِ از حضور علیہ الصلوۃ والسلامن ہٕنٛدِس سیرت طیبہس پٮ۪ٹھ۔ سیرت طیبہُک سُہ دور، یُس بچپنُک دور اوس رسول اللہ صلی اللہ علیہ وسلم۔ کیُتھ شوٗبوُن تہٕ لوٗبوُن اوس حضور علیہ الصلوۃ والسلامن ہُنٛد بچپن۔ عالمِ شیر خوارگی، تمہِ پتہٕ بچپن اور تمہِ پتہٕ حضور علیہ الصلوۃ والسلام ہٕنٛز جوٲنی۔ کِتھ شوٗبوُن تہٕ لوٗبوُن اور کم کم بختہٕ بٔڑۍ ٲسۍ تِم، یِمو حضور علیہ الصلوۃ والسلامن ہٕنٛدۍ یِم دور لٔبۍ، امہِ پتہٕ لوٚبُکھ نبی صٲبن نِش فٲض، فٲض کوٚرُکھ حٲصِل۔ تِمو منٛز چھُ سردس سۄ حضرت حلیمہ رضی اللہ تعالیٰ عنہا، ییٚمۍ سُنٛد أسۍ اَمہِ برٛونٛہہ ذِکِر کران ٲسۍ، یۄس دۄدٕ موج چھُ رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ لوٚب نبی صٲبُن بچپن تہِ، جوٲنی تہِ، اَتھ جوٲنی ہُنٛد عالم تہِ حضوٗرن تہٕ اَمہِ پتہٕ اوٚنُکھ ایمان تہِ بذات محمد صلی اللہ علیہ وسلم۔ ییٚلہِ نا گژھو سُہ قبیلہ بنی سعد پٮ۪ٹھ، قبیلہ اکھ آو، یِم آیہِ مُلاقاتس۔ حضور علیہ الصلوۃ والسلام ٲسۍ اَمہِ ساتہٕ پننٮ۪ن صحابن منٛز تشریف تھٲوِتھ۔ تامَتھ اوٚن تشریف یِمو قبیلہٕ کیو لوٗکو تہٕ بیٚیہِ آیہِ اَتھ سۭتۍ حضرت حلیمہ رضی اللہ تعالیٰ عنہا۔ نبی صٲبن کیٛاہ اعزاز بخش أمِس گۄڈٕ؟ وۄنۍ اوس ایمان اَننَے أمِس۔ ایمان کیٛاہ؟ اگر وٕچھو، أمۍ اوس ایمان تَمی ساتہٕ اوٚنمُت۔ کَمہِ ساتہٕ؟ ییٚمہِ ساتہٕ پنُن شیٖر پیش کوٚرُن در دربارِ محمد، یہِ ٲس قٲیِل گٔمٕژ تَمے ساتہٕ۔ یہِ ٲس قٲیِل تَمے ساتہٕ گٔمٕژ، مگر وۄنۍ ٲس فرق ییٖژاہ، تَمہِ ساتہٕ اوس نہٕ وُنہِ حضور علیہ السلامو اعلان نبوت کوٚرمُت۔ وۄنۍ ییٚلہِ اعلان نبوت کوٚر رسول اللہ صلی اللہ علیہ وسلم، مختلف قسمٕچ برکت، مختلف قسمٕچ رحمت، قدمس قدمس پٮ۪ٹھ رحمت، برکت، یہِ لٔب حضرت حلیمہ رضی اللہ تعالیٰ عنہا۔ وۄنۍ یوٚژھ نہٕ رۄبن، بوزن واجیٚنۍ کتھ چھو، کتھِ منٛز چھِنہ کتھ نیران۔ مےٚ ووٚن نا گۄڈے، کم، امہِ خٲطرٕ چھُ وقت تہِ وٕنکیٚنس کم، یہِ بیان کرہو، وقت تہِ چھُنہٕ تیوٗتاہ میسر، علم تہِ چھُنہٕ مےٚ ناچیزس تیوٗتاہ کہِ بہٕ کرہا بیان حضور علیہ السلامن ہُنٛد سیرت مبارکہ۔ توے کوٚر مےٚ مختصر حلیمہ علیہ السلام سُنٛد سُہ دور، یُس داے حلیمہ سُنٛد سُہ دور اوس، یَتھ منٛز حضور علیہ السلامو پسنٛد کوٚر أمۍ سُنٛد یہِ شیٖر چیوٚن۔ تَمہِ دورٕچ کٔر مےٚ کما حقہ وضاحت کرنٕچ کوٗشِش، تھوڑا بہت۔ مگر سورُے تہِ ہیوٚک نہٕ بیان کٔرِتھ، سورُے ہیٚکو نہٕ بیان کٔرِتھ، نہ ہیٚکہِ کانٛہہ بیان کٔرِتھ۔ یہِ ما چھُ عام کٲنٛسہِ شخصہٕ سٕنٛز بایوگرافی، یہِ ما چھُ عام کٲنٛسہِ شخصہٕ سُنٛد انٹروڈکشن لُکن دیُن؟ تہٕ یہِ چھُ کم تہٕ قلیل، یہِ چھُ مختصر، اَتھ چھُ حد۔ یہِ چھُ تٔمِس محبوب علیہ السلام سٕنٛز، یہِ چھُ تٔمِس محبوب علیہ السلام سٕنٛز سیرت طیبہ بیان کرٕنۍ، ییٚمِس نہٕ نہ چھُس ابتدٲہٕے اَتھِ یِوان، نہ چھُ انتہٲیی اَتھِ یِوان۔ بہٕ چھُس دعویٰ سان یہِ کَتھ وَنان۔ ییٚتہِ جبریٖلن عرض کریو، میانہِ محبوب، مےٚ وَن تہٕ حظ، تُہٕنٛز کیٛاہ عمر مبارک؟ تۄہہِ کۭژاہ عمر عبادت؟ حضوٗرو فرمووُس، کیٛاہ وَنو أسۍ؟ ژٕ وَن پَنٕنۍ گۄڈٕ کَتھ، ژےٚ کۭژاہ عمر چھے؟ حضوٗر فرمایہِ یِمن سٲنۍ عمر کۭژاہ، مگر جبریٖلس منٛز ٲس نہٕ شاید ہیٚکہِ ہا یہِ سمجھِتھ کِہیٖنۍ۔ توے فرمووُس، ژےٚ کۭژاہ عمر چھے پانس؟ اے مےٚ ونن والہِ کہِ تُہۍ کر حض بنٲیِو رۄبن، تُہۍ کر حض کٔرِو رۄبن اصل، کر کٔر رۄبن تُہنٛز تخلیٖق یا رسول اللہ؟ یہِ کٔمۍ کوٚر سوال؟ جبریٖلن علیہ الصلوۃ والسلام۔ نبی پاکن فرمونس، بہٕ تہِ وَنَے ژےٚ بہٕ کر بنووُس رۄبن، مگر ژٕ وَن گۄڈٕ ژٕ کر بنووُکھ رۄبن؟ ژٕ کینٛہہ تجربہ؟ دوٚپنس، اہن حض، مےٚ چھُ یُتُے یاد، ینہٕ پٮ۪ٹھ مےٚ خۄدایَن بنوونس، مےٚ چھُ اکھ تارُک وُچھمُت چمکان ترٛیٚیمِس آسمانس پٮ۪ٹھ۔ تارُک اوس چمکان۔ یِم پردٕ چھِ ہٲوِتھ عرشِ مجیٖد پٮ۪ٹھ رۄب سٕنٛدِس ذاتس تام، یِم پردٕ ہٲوِتھ چھِ، ترٛیٚیمِس پردس نِش اوس اکھ تارُک اکھ چمکان۔ یِہوٚے تارُک چھُ مےٚ وُچھمُت 72 لٹہِ، 72,000 پھِرِ۔ کۭتیاہ پھِرِ؟ 72,000 پھِرِ۔ اچھا، مگر یہِ تارُک کۭتیاہ کٲلۍ اوس یہِ طلوع گژھان؟ نوٚن کۭتیاہ کٲلۍ اوس نیران؟ نہ، یہِ حض اوس نیران 72,000 ؤرۍ نوٚن۔ یعنی اکہِ لٹہِ نوٚن گوٚو یہِ، طلوع گوٚو یہِ تارُک، امہِ پتہٕ ٲسۍ 72,000 ؤری گژھان، تمہِ پتہٕ اوس بیٚیہِ پھِرِ نیران۔ تمہِ پتہٕ ٲسۍ بیٚیہِ 72,000 ؤری، 72,000 ؤری اوس غٲبٕے گژھان۔ تمہِ پتہٕ اوس 72,000 ؤری گژھان تہٕ نَیہِ سرٕ اوس نیران یہِ تارُک اکہِ لٹہِ نوٚن۔ تمہِ پتہٕ اوس بیٚیہِ تہِ 72 ؤرین غٲب گژھان۔ یِہوٚے تارُک چھُ مےٚ وُچھمُت، یُس 72,000 وُہٕرۍ طلوع گژھان اوس، یہِ تارُک چھُ جبریٖلن وُچھمُت 72,000 پھِرِ۔ وۄنۍ کۭژاہ وٲنٛس چھَس؟ 72,000 اِنٹُو 72,000۔ اللہ۔ دوٚپ، اچھا، مگر زانٛہہ چھےٚ ژےٚ کوٗشِش کٔرمٕژ یہِ زاننٕچ، یہِ تارُک یُس ژٕ 72,000 وُہٕرۍ چھُکھ وُچھان طلوع گژھان؟ مےٚ وَن سُہ تارُک کیٛاہ اوس؟ ژےٚ چھےٚ زانٛہہ کوٗشِش کٔرمٕژ یہِ تارُک زاننٕچ، تارُک کیٛاہ اوس؟ نہ حض میانہِ محبوب، نہ چھُ مےٚ خیالٕے گوٚمُت زانٛہہ، نہ چھُم زانٛہہ سوالٕے کوٚرمُت رۄبَس کُن، رۄبا مےٚ وَن تہٕ یہِ تارُک کیٛاہ؟ نہ حض وَلہٕ بوز، از کوٚرُتھ ژےٚ سوال، ژٕ چھُکھ یژھان سٲنۍ وٲنٛس زانُن، سٲنۍ عمر زانٕنۍ۔ اے جبریٖل بوز، یُس تارُک 72,000 وُہٕرۍ ترٛیٚیمِس پردس نِش طلوع گژھان اوس، 72,000 وُہٕرۍ چھِ، 72,000 لٹہِ چھُے ژےٚ وُچھمُت، 72,000 وُہٕرۍ اوس طلوع گژھان۔ اہن حض یا رسول اللہ صلی اللہ علیہ وسلم، فرموو، سُے تارُک چھُے محمد رسول اللہ۔ یہِ تارُک کر بنوو رۄبن؟ یہِ چھُنہٕ جبریٖلس تہِ پتہ یہِ تارُک۔ أمۍ وُچھ نہٕ طلوع گژھان، مگر یہِ چھَس نہٕ پتہ یہِ تارُک کر بنوو رۄبن۔ اللہ اکبر کبیرا۔ بہرحال میانیو عزیزو، ییٚمِس محبوبس یُس شان آسہِ، یتھ جبریٖل تہِ پتھٕے چھُ، یُس اولو العزم فرشتہٕ چھُ، ییٚمِس تہِ چھَنہٕ یہِ مقام مصطفیٰ معلوم پوٗرٕ، أمِس تہِ چھَنہٕ پتہٕ یہِ مقام مصطفیٰ کیٛاہ چھُ۔ مقام مصطفیٰ چھُ اصل ییٚلہِ وٕچھو، یہِ ہیوٚک نہٕ ابو بکر صدیقن تہِ ؤنِتھ، یہِ مقام مصطفیٰ چھُ کیٛاہ؟ یہِ ہیوٚک نہٕ اویس قرنیَن تہِ ؤنِتھ، یہِ مقام مصطفیٰ چھُ کیٛاہ؟ یہِ ہیوٚک نہٕ کٲنٛسہِ صحابیَنٕے ؤنِتھ، یِمن صحابیَن سۭتۍ زندگی گُزٲر رسول اللہ صلی اللہ علیہ وسلم، یِمن صحابیَن منٛزٕے ظٲہری طور وصال فرمو رسول کریمن صلی اللہ علیہ وسلم۔ تِم صحابی یِم سۭتۍ سۭتۍ ٲسۍ نبی رحمتس صلی اللہ علیہ وسلم۔ تٔمِس آس انس ابن مالک رضی اللہ تعالیٰ عنہ، ییٚمۍ انس ابن مالکن ہوش سنبھول نبی سٕنٛدسٕے دربارس اندر۔ مگر أمۍ انس ابن مالکن کمو کمو بڑیو صحابیو، یِمو تہِ ہیوٚک نہٕ بیانٕے کٔرِتھ کیٛاہ چھُ شانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اصل چھُ أمِس نبی سُنٛد، نبی صٲبُن یہِ ذات، أمِس نبی سُنٛد بجر، أمِس نبی سُنٛد تھزر، یہِ چھُ پانہٕ زانان ذاتِ ذوالجلال حضرت اللہ۔ رۄبس ورٲے نہ زون کٲنٛسہِ یہِ نبی چھُ کیٛاہ، رۄبس ورٲے نہ زانہِ قیامت کِس صُبحس تام کیٛاہ چھُ حقیقت محمد رسول اللہ۔ محمد صرف وحدت ہے، کوئی رمز اس کا کیا جانے، شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ ونہٕ ہے خدا چھُم نہٕ وار تتھ، ونہٕ ہے جدا چھُم آر تتھ۔ اے میانہِ محبوب، چٲنۍ کمالات وٕچھِتھ، چون جمالات وٕچھِتھ، ونہٕ ہے خدا چھُم نہٕ وار تتھ، ونہٕ ہے جدا چھُم آر تتھ۔ اے محبوب، ژےٚ ونہٕ ہے خدا، مگر تتھ چھُنہٕ شریعت دِوان اجازت کینٛہہ۔ شریعتس منٛز لگہِ حکمِ کفر تیٚلہِ۔ چھُنہٕ تتھ شریعتن دِوان اجازت۔ شاعر چھُ محتاط، عاشق چھُ محتاط۔ ونہٕ ہے خدا، بہٕ ونہٕ ہے ژےٚ خدا، مگر وار چھُنہٕ تتھ یا رسول اللہ۔ خداوندس چھُنہٕ وار کینٛہہ۔ خدا چھُ اکٕے ذات، سۄ گٔے ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ مگر ونہٕ ہے جدا، بہٕ ونہٕ ہے وۄنۍ ژےٚ جدا، ژٕ چھُکھ جُدہٕے، مگر چھُم آر تک، عشق چھُم نہٕ مانان کہِ ربس نِش چھُ جدا محمد رسول اللہ۔ اے محبوب، نہ چھُکھ خدا، نہ چھُکھ خدا، نہ چھُکھ خدایس نِش جدا، مگر وۄنۍ کیٛاہ چھُکھ یا رسول اللہ؟ ژٕے وَن تہٕ اے ربی ذوالمنن، پیدا ژےٚ کوٚرتھن کیٛاہ جانہِ من؟ اے میانہِ ربا، مےٚ گوٚو سوال، اگر بہٕ یہِ نبی خدا مانہٕ، تتھ چھُنہٕ شریعتس منٛز اجازت۔ وۄنۍ مانہٕ ہن جدا، تتھ چھُم نہٕ دِوان عشق اجازت۔ مگر اے میانہِ، اے ربِ، ژٕے وَن تہٕ اے ربِ ذوالمنن، اے میانہِ ربہٕ، ژٕ کر تہٕ میون یہِ مسلہٕ حل، مےٚ دِ تہٕ سوالس جواب۔ مےٚ وَن تہٕ ٲخر کیٛاہ چھُ محمد رسول اللہ؟ ژٕے وَن تہٕ اے ربِ ذوالمنن، پیدا ژےٚ کوٚرتھن کیٛاہ جانہِ من؟ ژےٚ کیٛاہ کوٚرتھن پٲدٕ محمد رسول اللہ صلی اللہ علیہ وسلم؟ بہرحال میانیو عزیزو، چھُ کُنہِ ساتہٕ وجدٕکۍ کینٛہہ معاملات آسان۔ تہٕ بہرحال کیٛاہ چھُ حقیقت محمد رسول اللہ صلی اللہ علیہ وسلم؟ اے نبیَس پانس سۭتۍ رلاون والیو، یہِ ہا گوٚو اَکہِ دۄہ صحابن تہِ خیال۔ یہِ ہا گوٚو اَکہِ دۄہ صحابن تہِ خیال، ییٚلہِ ہا مسلسل روزٕ تھایہِ رسول کریمن صلی اللہ علیہ وسلم، ییٚلہِ ہا صومِ وصال تھایہِ رسول کریمن، ییٚلہِ ہا تِم روزٕ تھایہِ نبی صٲبن، یتھ منٛز نہ اوس سحرٕے آسان تہٕ نہ اوس افطارٕے آسان۔ یِمو صحابو دوٚپ، دوٚپُکھ، أسۍ تہِ تھاوو یِمے روزٕ، نہ کھٮ۪مو سحر، نہ کرو افطار، یعنی نہ کھٮ۪مو دۄہس، نہ کھٮ۪مو راتس، نہ کھٮ۪مو دۄہس کِہیٖنۍ، نہ کھٮ۪مو تہٕ نہ چٮ۪مو، مسلسل تھاوو روزٕ۔ یِم منٛزٕ گٔے زٕ ترٛےٚ دۄہ خٲلی، زیادٕ ٹایم گوٚو نہٕ، زٕ ترٛےٚ دۄہ گٔے۔ یِم صحابی، یِم چھِنہٕ ہٮ۪کان پٔکِتھٕے، یِم گٔے کمزور۔ نبی پاکن فرموو، اے صحابیو، تُہۍ کیٛازِ گٔیوٕ کمزور؟ تُہۍ راتھ ٲسِو ہشاش بشاش، تُہۍ صحت مند ٲسِو، تُہۍ کیٛازِ ہیٚتنو وارٕ وارٕ کمزور گژھٕنۍ؟ عرض کوٚرُکھ، سانہِ محبوب، اسہِ حض کریو نقل، اسہِ حض دپیو، ییٚمہِ آیہِ تُہۍ چھِو تھاوان روزٕ، صومِ وصال چھِو تھاوان، نہ چھِو افطار کران تہٕ نہ چھِو سحری کھٮ۪وان۔ اسہِ تہِ تھایے تِمے روزٕ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ حض تھایے تِمے روزٕ، مگر اسہِ چھُنہٕ فِکرے تران، اسہِ چھُنہٕ حٮ۪سٕے روٗد نہٕ وۄنۍ۔ یہِ حال چھُ توے یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمان نبی رحمتن فرمو، اے صومِ وصال تھاون والیو، اے مسلسل روزٕ روزن والیو، تلہ تۄہہِ منٛز گژھنو اکھا کھڑا، تُہۍ ؤنۍتو، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ کُس چھُ مےٚ ہیوٗ؟ صحابن گٔے سوال۔ کٲنٛسہِ صحابس گوٚو نہٕ یہِ جُرتٕے۔ نا سانہِ محبوب، بہٕ چھُس نا ژےٚ ہیوٗ۔ تۄہہِ تہِ کٔرِو نا نکاح، أسۍ تہِ چھِ نکاح کران۔ تُہۍ تہِ چھِو نا کھٮ۪وان، أسۍ تہِ چھِ کھٮ۪وان۔ تُہۍ تہِ چھِو نا چٮ۪وان، أسۍ تہِ چھِ چٮ۪وان۔ تۄہہِ تہِ چھِ نا بشری ضروٗرت یا رسول اللہ، اَسہِ تہِ چھِ نا بشری ضروٗرت۔ یِم ٲسۍ نا سیم یِم چیٖز۔ نبی صٲبس تہٕ صحابن منٛز ٲسۍ یِم چیٖز سیم۔ نبی صٲبن فرموو، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ صحابن گٔے سوال۔ اتی کٔر وۄنۍ نبی صٲبن وضاحت اتھ فرمانس۔ فرمونس، بہٕ چھُس راتھ سٕنٛز تاریٖکی منٛز آسان، مےٚ چھُ پنُن خدا کھیاوناوان تہٕ چاوناوان۔ کینٛژھو دوستو کوٚر اتھ ترجمہٕ، یاد تھٲیزیو۔ کینٛژھو دوستو کوٚر ترجمہٕ، یاد خیالس تھٲیزیو، اختلاف یک طرف ترٲیِتھ۔ نبی صٲبن فرموو، مےٚ چھُ روزن ہٕنٛدِس حالتس منٛز خدا کھیاوناوان تہٕ ییٚلہِ کھیاوناوان تہٕ چاوناوان، تیٚلہِ کم سا روزٕ گٔے؟ سوال چھا؟ روزٕ کتھ چھُ ناو؟ کھیوٚن تہٕ چیوٚن بنٛد کرنس۔ کھیوٚن تہٕ چیوٚن بنٛد کرُن۔ بہٕ چھُس حدیثٕے ونان۔ وۄنۍ شرح چھَنہٕ ضروٗرت۔ اہن حض، روزٕ کتھ ونان أسۍ؟ ییٚلہِ کھیوٚن تہٕ چیوٚن بنٛد کوٚر، ییٚلہِ صحابیو فرموو، نبی صٲبن تھٲے صومِ وصال، یعنی راتس تہِ روزدر، دۄہس تہِ روزدر۔ ییٚلہِ حضوٗرو فرموو، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ مےٚ چھُ پنُن خدا کھیاوناوان تہٕ چاوان۔ یہِ چھُ حدیث مسلم کا حدیث چھِ، مسلم کا الفاظ چھِ۔ ییٚلہِ حضوٗرو فرموو، مےٚ چھُ خدا کھیاوناوان تہٕ چاوناوان۔ بظٲہِر ییٚلہِ وۄنۍ کھیوٚن تہٕ چیوٚن اتھ منٛز آو، یِم گٔیا روزٕ؟ روزٕ گٔے حض؟ أتی کیٛاہ چھُ خیال تھاونٕچ ضروٗرت؟ یہِ کھیوٚن تہٕ چیوٚن کیٛاہ اوس؟ مےٚ چھُ پنُن خۄدا کھیاوناوان چاوناوان۔ تہِ نہ اوس نہٕ یہِ کھیوٚن تہٕ چیوٚن، تہِ نہ اوس نہٕ ژوٚٹ کرٕنۍ تناوُل، تہِ نہ اوس نہٕ ترٛیش چیٚنۍ، تیٚلہِ کم روزے گٔے؟ نبی صٲبُن فرماوُن چھُ، صحابو، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ مےٚ حظ چھِ تِم تہِ لمحات آسان، بہٕ چھُس پننِس خۄدایَس سۭتۍ تَمہِ آیہِ جُڑِتھ آسان۔ مےٚ چھُ خۄدا تَمہِ آیہِ پنُن دیٖدار دِوان، عام دۄہن، عام رٲژن، عام ٹایمن منٛز تہِ۔ تَمہِ آیہِ چھُس رۄب سٕنٛدِس معرفتس منٛز آسان، رۄب سٕنٛدِس معرفتس منٛز آسان محو۔ مےٚ چھَنہٕ کھٮ۪نٕچ تہٕ چٮ۪نٕچ ضروٗرت پٮ۪وان۔ مےٚ چھُ رۄب تَمہِ آیہِ کھیاوناوان، تَمہِ آیہِ چاوناوان۔ مےٚ چھَنہٕ یِمن دُنیاوی کھٮ۪ن چٮ۪نٕچ ضروٗرت۔ مےٚ چھُ ییٚلہِ رۄبن مےٚ پنُن دیٖدار دیُت، بہٕ چھُس تَمہِ آیہِ دیٖدارس منٛز محو گژھان، بہٕ چھُس تَمہِ آیہِ رۄب سُنٛد دیٖدار کرنس منٛز محو گژھان کہِ مےٚ چھَنہٕ کھٮ۪نٕچ تہٕ چٮ۪نٕچ ضروٗرت روزان۔ اللہ اکبر کبیرا۔ بہرحال، اتھ پٮ۪ٹھ کرٕ ہا واریاہ عرض، مگر چونکہ موضوع ڈلہِ نا تیٚلہِ۔ تِم تہِ ٲسۍ موقعہٕ آسان، تِم تہِ ٲسۍ موقعہٕ آسان، یِم نہٕ جبریٖلس پتہ چھِ۔ نتہٕ کُس اوس انان وحی؟ جبریٖلٕے اوس نا درمیان۔ کس؟ خدایس تہٕ رسول خدایس درمیان کُس اوس؟ جبریٖل علیہ السلام۔ مگر کینٛہہ موقعہٕ ٲسۍ تِم تہِ آسان، جبریٖل چھُ دپان، مےٚ چھُنہٕ پتہ کِہیٖنۍ، اَمہِ ساتہٕ کیٛاہ اوس۔ تَمہِ ساتہٕ ٲسۍ تمام واسطہٕ ژھٮ۪نان۔ نبی صٲب اوس ڈائریکٹ پننِس خدایس، سُہ اوس ہمیشہِ خدایس سۭتۍ رٔلتھٕے۔ مگر یُس یہِ ذٔریعہٕ اوس نا ذٔریعہٕ، یہِ چھُ وسیٖلہٕ دراصل۔ عام دۄہن منٛز جبریٖلٕے اوس پیغام والان۔ مگر ییٚلہِ وٕچھو، نبی صٲبس چھُ مقام پننِس خدایس سۭتۍ رٔلِتھ چھُ تمہِ آیہِ، جبریٖلس چھَنہٕ تتہِ مجال۔ بہرحال۔ ییٚلہِ وۄنۍ حضرت آمینہ رضی اللہ تعالیٰ عنہن انتقال پُرملال کوٚر، امہِ پتہٕ کیٛاہ چھُ حضور علیہ السلام فرمان، ییٚلہِ اتھ نبوتُک روڈ یُس اوس، اتھ منٛز کیٛاہ چھُ وۄنۍ کران؟ رۄبس کران دعا، رۄبا، وۄنۍ کرتن بیٚیہِ پھِرِ یہِ موج میٲنۍ زِندٕ۔ یاد چھا؟ موج میٲنۍ کرتن، میٲنۍ والدہ محترمہ کرتن زِندٕ، حضرت آمینہ کرتن زِندٕ، اکھ کرہو دیٖدار تہٕ بیٚیہِ انہِ ہا سۄ مےٚ پٮ۪ٹھ ایمان۔ اور فرمان، یہِ واقعہ تہِ گوٚو۔ اور زِندٕ گٔے حضرت آمینہ رضی اللہ تعالیٰ، حضرت عائشہ صدیقہ کرن بیان رضی اللہ تعالیٰ عنہا۔ اور اتھ پٮ۪ٹھ چھُ مفسرو واریاہ لیوٚکھمُت۔ بہٕ کرٕ نہٕ وٕنکیٚنس، محدثو چھِ اتھ پٮ۪ٹھ واریاہ ابواب لیکھمٕتۍ۔ حضور علیہ السلامن یہِ اختیار کہِ أہنٛدِس سوالس پٮ۪ٹھ کریا رۄب کٲنٛسہِ مُمتہِ زِندٕ، انتقال کٔرمٕتِس کریا زِندٕ۔ یُس واقعی، اکی کتھ ونہٕ بہٕ اتھ بارس منٛز، یُس واقعی آسہِ ییٚمہِ کتھِ ہُنٛد قٲیِل کہِ حضور علیہ الصلوۃ والسلامن دیُت خداین تیوٗتاہ، یہِ باقی انبیاہن دیُتُن، یہِ باقی انبیاہن رۄبن عطا کوٚر، تہِ کوٚرُن کُنسٕے زٔنِس عطا، کٔمِس؟ جناب محمد رسول اللہ۔ یُس ییٚمہِ کتھِ ہُنٛد قٲیِل آسہِ، بہٕ وَنہٕ ژھوٚٹِس منٛز کَتھ۔ اگر بہٕ وضاحت منٛز کَرٕ، کٔمۍ اِمامَن کیٛاہ چھُ لیوٚکھمُت، تیٚلہِ لَگہِ ٹایم واریاہ۔ ورنہ سۄ دٔلیٖل تہِ چھِ اَسہِ نِش، اِنشاءاللہ۔ یہِ چھُنہٕ بِلا دٔلیٖل نیران کینٛہہ، مگر چوٗنٛکہِ ٹایمٕچ چھِ قلت، ٹایمُک چھُ خیال۔ یُس ییٚمہِ کتھِ ہُنٛد قٲیِل آسہِ نا، کہِ یہِ تمام کم و بیش 124,999 پیغمبرن کم و بیش عطا کوٚر رۄبن، تہِ کوٚرُن کُنسٕے زٔنِس عطا، کٔمِس؟ محمد۔ سُے گوٚو نا حسنِ یوسف دمِ عیسیٰ یدِ بیضا دٲری، آنچہ خوباں ہمہ دارند تو تنہا دٲری یا رسول اللہ۔ یُس اَتھ باقٕے انبیاہن عطا کرنہٕ آو، تہِ حض آو سُہ تَمہِ کھۄتہٕ زیادٕ آوُے ژےٚ کُنسٕے زٔنِس عطا کرنہٕ یا رسول اللہ۔ اگر اَتھ کَتھِ پٮ۪ٹھ ایمان چھا سارنٕے؟ سارنٕے چھا یہِ؟ سٲری چھا مانان؟ اگر یہِ مانان چھِ نا، تیٚلہِ چھُ یہِ تہِ مانُن کہِ حضور علیہ الصلوۃ والسلام سٕنٛدِس سوالس پٮ۪ٹھ ہیٚکہِ رب أکِس میتس تہِ زِندٕ۔ تِکیٛازِ یہِ کٔمِس اوس معجزٕ؟ قرآن کیٛاہ وَنان؟ قرآن وَنان عیسیٰ علیہ السلامس اوس ربن دیُتمُت معجزٕ، سُہ اوس مُمتٮ۪ن۔ ہُپٲرۍ کیٛاہ ووٚن اَسہِ؟ یہِ عیسیٰ ہس تہِ ربن عطا کوٚر، یہِ موسیٰ علیہ السلامس ربن عطا کوٚر، یہِ آدم علیہ السلامس ربن عطا کوٚر، تہِ سورُے کوٚرُن، بلکہِ تَمہِ کھۄتہٕ زیادٕ کوٚرُن کُنسٕے زٔنِس عطا۔ کٔمِس؟ تیٚلہِ چھُنہ یہِ کَتھ مانٕنۍ أسۍ کہِ نبی صٲب تہِ ہیٚکہِ زِندٕ؟ چھُنہ مانُن تیٚلہِ؟ یہِ ما چھِ گَری دٔلیٖل؟ بس، بہرحال۔ ییٚلہِ وۄنۍ یہِ تہِ مسلہٕ تہِ کلیئر گوٚو، اَمہِ پتہٕ یُس وۄنۍ، اَمہِ پتہٕ چھِ 2 ؤری بیٚیہِ موقعہٕ میلان حضرت عبدالمطلب رضی اللہ تعالیٰ عنہ، یُس حضور علیہ الصلوۃ والسلام ہُنٛد بٕڈِ بب اوس، أمِس چھِ یہِ سعادت میلان۔ عبدالمطلبس چھِ سعادت میلان کہِ أہنٛدِس کفالتس اندر چھُ پرورش کران، پرورش لبان محمد رسول اللہ۔ کۭتِس کالس؟ امہِ پتہٕ 2 ؤرین۔ تاکہِ 8 وُہٕرۍ چھِ واتان بظٲہِر محمد، یہِ چھُ بظٲہِر زندگی، بظٲہِر عمر، عمرِ مبارک حضورن ہٕنٛز۔ اگر اصلی عمر وٕچھو نا، تیٚلہِ ما ہٮ۪کو سُہ ؤنِتھ؟ یہِ چھُ بظٲہِر۔ دُنیاہس اندر یۄس عمرِ مبارک ٲس رسول اللہ۔ بہرحال میانیو عزیزو، فرماوان ییٚمہِ ساتہٕ أمِس انتقال کرنُک ٹائم ووت، 2 ؤری بعد، 8 وُہٕرۍ وٲتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ ساتہٕ چھُ عبدالمطلب ابو طالبس بُلاوان، پننِس بیٚکِس أکِس فرزندس بُلاوان، دپان چھُس، یہِ چھُے حوالہٕ۔ بظٲہِر، بظٲہِر۔ ورنہ چھُ حضورس علیہ السلامس خٲطرٕ رۄب سُنٛدُے سایہِ کٲفی۔ چھُنا؟ مگر بظٲہِر ییٚمۍ سُنٛد تھٲوِ خاص خیال، ییٚتٮ۪ن پننٮ۪ن بچن ہُنٛد خیال تھاوکھ، تتٮ۪ن تھٲوزِ ییٚمِس یتیٖم محمد صلی اللہ علیہ وسلم ہُنٛد تہِ خیال۔ بیٚیہِ تہِ کٔرنس واریاہ نصیحت کٔرنس۔ بہرحال، مٲلۍ سُنٛد وَنُن، نیٚچوۍ سُنٛد بوزُن، اولاد سُنٛد بوزُن۔ یہِ نصیحت کٔر قبوٗل ابو طالب۔ ابو طالب۔ بہرحال، اَمہِ پتہٕ چھُ ابو طالب اور ابو طالب سُنٛدُے شفقت، یہِ روٗز شفقتُک یہِ دستِ مبارک، یہِ روٗد ہمیشہِ حضور ہٕنٛدِس سرِ مبارکس پٮ۪ٹھ۔ مےٚ ووٚن گۄڈَے، نبی صٲبَس خٲطرٕ چھُ رۄب سُنٛدُے سایہِ کٲفی۔ مگر بظٲہِر دُشمنن سۭتۍ مقابلہٕ، اَتھ منٛز دیُتُس ساتھ کٔمۍ؟ ابو طالب۔ پتہٕ گوٚو ایمان کِس معاملس اندر، ایمان اوٚنا ابو طالبن اوٚنا، یہِ چھُ بدل مسلہٕ۔ أسۍ گژھو نہٕ وٕنکٮ۪ن توکُن کینٛہہ۔ اتھ کم وجوہات، اتھ کیٛاہ مسلہٕ گوٚو؟ بہٕ ونہٕ نہٕ وٕنکٮ۪ن نہ انکار تہٕ نہ نکار۔ محدثو چھُنہٕ یہِ باب تہِ ترٛوومُت کینٛہہ۔ میانیو عزیزو، خیال تھٲیزیو۔ سمجھاونہٕ خٲطرٕ وَنہٕ بہٕ۔ ابو طالبن ایمان اوٚنا، نہ اوٚنا، یہِ باب تہِ چھُنہٕ محدثو ترٛوومُت۔ اس پر بھی بہت کچھ لکھا محدثوں نے۔ لیکن ییٚتٮ۪ن ہٮ۪کہٕ نہٕ بہٕ سُہ بیان کٔرِتھ۔ تِکیٛازِ ہر کانٛہہ کَتھ وَننَس گژھِ پَنُن اَکھ موقعہٕ آسُن۔ اختلاف کیٛازِ چھُ بَڑان؟ اختلاف کیٛازِ گوٚو زیادٕ؟ زیادٕ کیٛازِ بڑیو وَنتَس منٛز اختلاف؟ یۄس کَتھ یَتھ محفِل منٛز وَنٕنۍ ٲس، سۄ ؤنۍ نہٕ تَتٮ۪ن۔ تَتٮ۪ن ؤنۍ سۄ کَتھ، یۄس نہٕ اَتٮ۪ن وَنٕنۍ ٲس۔ یہِ چھِ علمَن ہٕنٛز کَتھ۔ اَمہِ خٲطرٕ گژھِ ماحول تہِ تَمی قٕسمُک۔ تُہۍ چھِو ماشاء اللہ زانَن وٲلۍ اَصٕل پٲٹھۍ۔ اللہ تعالیٰ کٔرِنو ہدایت، اَسہِ تہِ کٔرِنو اللہ تعالیٰ ہدایت۔ مگر ہر کُنہِ کَتھِ چھُ اَکھ پَنُن اَکھ موقعہٕ آسان، پَنُن اَکھ مَزٕ آسان وَنُن۔ بہرحال، بظاہر یہِ کَتھ چھِ سٲری مانان کہِ ابو طالب سُنٛد سُہ دستِ شفقت، یہِ روٗد برابر تیُتھ کال، یوٗت کال ابو طالبن ییٚمہِ دُنیا منٛز انتقال روٗدا برابر۔ اتھ دوران کم واقعات چھِ گژھان، بچپنٕکۍ کم معاملات چھِ گژھان۔ یہِ چھُ ابو طالبن اکہِ اکہِ سورُے کوٚرمُت بیان۔ اکہِ اکہِ چھُ سورُے کوٚرمُت بیان۔ ترٛوومُت چھُنہٕ کٕہٕنۍ۔ ابو طالبنٕے کوٚر بیان۔ دوٚپُن، تۄہہِ اگر وٕچھُن آسہِ، یُس مےٚ یہِ حوالہٕ کوٚر مےٚ بظٲہِر پنٕنۍ بابہٕ صٲبن عبدالمطلبن رضی اللہ تعالیٰ عنہ۔ تٔمۍ مےٚ حوالہٕ کوٚر بظٲہِر اور مےٚ کوٚر قبوٗل۔ اللہ اکبر۔ فرمایا، ییٚمہِ ساتہٕ آرام اوس ترٛاوان محمد رسول اللہ، اَمہِ پتہٕ صُبحس وۄتھان۔ انسان چھُ عام پٲٹھۍ کتھ، عام بچن ہٕنٛز یا عام شخصن، عام انسانن ہٕنٛز کتھ۔ انسان چھُ، أمِس چھُنہٕ اختیار پتہٕ آسان، یہِ چھُ بے اختیار گژھان، شۄنٛگنس سۭتی گژھان۔ مگر فرماوان، یہِ حضور علیہ السلامن ہُنٛد نہ اوس نہٕ یہِ۔ تیٚلہِ کیٛاہ اوس؟ ابو طالب فرماوان، دپان ییٚمہِ ساتہٕ کالہٕ اوس آرام ترٛاوان محمد رسول اللہ، بچپن کِس حالس اندر، 8 وُہٕرۍ پٮ۪ٹھے چھُ یہِ بیان کران۔ فرماوان کالہٕ اوس آرام ترٛاوان رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان ییٚلہِ صُبحس وۄتھان ٲسۍ نبی رحمت صلی اللہ علیہ وسلم، ییٚلہِ پننہِ مازاگ چشمہٕ ٲسۍ مُژراوان کائناتٕکۍ سردار محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ اوسُس گژھان پانہٕ تہِ حٲران، مےٚ برونٛہہ کنہِ اوس آسان آرام ترٛٲوِتھ نبی کریم صلی اللہ علیہ وسلم۔ بعضے ٲسۍ میٲنِسٕے بسترس منٛز آرام ترٛٲوِتھ آسان محمد رسول اللہ صلی اللہ علیہ وسلم، مگر ییٚلہِ صُبحٲے وۄتھان ٲسۍ، تمام یِم بچہِ، یِم مےٚ پنٕنۍ اولاد ٲسۍ، تِمن کُن تہِ اوسُس نظر دِوان، ییٚمِس یتیٖم محمد صلی اللہ علیہ وسلمس کُن تہِ اوسُس نظر دِوان۔ فرماوان، ہُمن اوس نہٕ کانٛہہ اہتمام، تِمن سۭتۍ ٲس نہٕ کانٛہہ خصوٗصیت آسان گٔمٕژ کینٛہہ، مگر بہٕ اوسُس زیادٕ سزان وۄنۍ پننِس أمِس یتیٖم محمد صلی اللہ علیہ وسلم۔ فرماوان، ییٚلہِ کالہٕ ٲسۍ آسان آرام ترٛوو، صُبحس ییٚلہِ وۄتھان ٲسۍ، بہٕ اوسُس تھلہِ تھلہِ وٕچھان نبی صٲبنِس وۄدُہا رٲیَس، وۄدُہا رٲیَس، وۄلہٕ مویَس، مازاگ چشمن جناب محمد عربی صلی اللہ علیہ وسلم۔ فرماوان، رویہِ مبارک اوس آسان تابان۔ نمبر 1، رویہِ مبارک اوس آسان تابان وۄتھنس سۭتی، نِندرِ وۄتھنس سۭتی، آرام پٮ۪ٹھ تشریف تُلنس سۭتی۔ فرماوان، وۄدُہا روے اوس چمکان آسان، وۄلہٕ موین اوس آسان کنگو کٔرِتھ۔ سبحان اللہ۔ وۄلہٕ موین اوس آسان، مویہِ اقدسن اوس آسان کنگو کٔرِتھ۔ فرماوان، یُتُے یوت نہٕ کینٛہہ، مازاگ چشمن اوس آسان سۄرمہٕ لٲگِتھ رسول کریٖمس۔ بہٕ گوس حٲران، بہٕ گوس حٲران، اما یہِ کیٛاہ معاملہٕ گژھان؟ مےٚ توٚر نہٕ یہِ فِکرِ زانٛہہ، یہِ کیٛاہ معاملہٕ اوس گژھان؟ أمِس کُس اوس رٲژ منٛز یہِ کنگو والان؟ أمِس کُس اوس رٲژ منٛز یہِ سۄرمہٕ لاگان؟ أمِس کُس اوس رٲژ منٛز یہِ مُشُک ملان؟ اللہ اکبر کبیرا۔ مُشکس کیٛاہ کتھ کرو؟ مُشُک متھُن کیٛاہ اوس نہٕ نبی صٲبس ضروٗرتھٕے؟ دعویٰ سان چھُس بہٕ یہِ کتھ ونان، کٲنٛسہِ آسہِ اعتراض کرُن تہٕ کٔرِن۔ مُشُک ملنٕچ چھَنہٕ نبی صٲبس ضروٗرتھٕے، تِکیٛازِ محدثو لیوٗکھ اَمہِ کِس بابس اندر، مُشکہٕ کِس بابس اندر، عطرِ ہٕنٛدِس بابس اندر، خوشبو کیٛاہ اوس نبی صٲبنہِ جسمہِ ناس پٮ۪ٹھ یِوان۔ زانٛہہ تہِ چھَنہٕ، ہاں، اگر وۄنۍ کُنہِ ساتہٕ نبی صٲبن خوشبو چھِ استعمال کٔرمٕژ، سۄ کٔرٕکھ چانہِ تہٕ میانہِ خٲطرٕ۔ أسۍ کرو خوشبو استعمال، أسۍ کرو عطر استعمال، تاکہِ سٲنۍ اُمت تہِ کرِ استعمال عطر۔ ورنہ اگر نبی صٲب عطر کرن استعمال، أسۍ ما کرہو؟ ہے، أسۍ ما کرو؟ اَسہِ گژھِ نا اَتھ پٮ۪ٹھ اختلاف۔ نبی صٲبن کوٚر صرف جواز موٗجوٗب، چانہِ تہٕ میانہِ خٲطرٕ ثٲبت کرنہٕ موٗجوٗب، سُنت بننہٕ موٗجوٗب عطر استعمال، ورنہ نبی صٲبنہِ جسمُک حصہٕ چھُ مُشُک۔ یہ واقعات صرف اس محفل میں ملیں گے جہاں پہ عاشق رسول ہوں گے۔ یِم نہ میلن نہٕ بیٚیہِ جایہِ۔ تُہۍ کٔرۍتو بھروسہٕ مت کینٛہہ۔ قسم بخدا، اس خوشبو کے بارے میں، اس خوشبو کے باب میں محدثوں نے کتابیں لکھی۔ احادیث بھرے پڑے ہیں بخاری، مسلم، ابن ماجہ میں، لیکن بیان کرنے والے سارے نہیں ہیں۔ بیان چھِ یِم تِمے کران یِم عاشق رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ عشقٕچ کتھ، یہِ کریا، یہِ کُس کرِ بیان؟ عاشقٕے، یہِ ما کرِ بدل کانٛہہ۔ یِمو اتہِ امہِ دربار منٛز یہِ مُشُک حٲصِل کوٚر نا، یِمو نبی سٕنٛدِ بارگاہ منٛز یہِ مُشُک کوٚر حٲصِل، قسم بخدا تِمن پیوٚو نہٕ پوٗرٕ زندگی پتہٕ مُشُک ملنُے۔ کٔرِو سبحان اللہ۔ یِمو اکہِ لٹہِ نبی سٕنٛدِ دربار منٛز یہِ مُشُک کوٚر حٲصِل۔ کُس مُشُک؟ یُس نبی صٲبنہِ جسمہِ نازُک حصہٕ اوس، حصہٕ اوس۔ یِمو اکہِ لٹہِ حٲصِل کوٚر نبی سٕنٛدِ بارگاہ منٛز، ییٚمِس یہِ سعادت میٖج۔ تٔمِس بخت گوٚو بیدار۔ تٔمِس پیوٚو نہٕ پوٗرٕ زندگی پتہٕ عطرِ ہُنٛد محتاج روزُن، بلکہِ تمام روٗدۍ أہنٛدی محتاج۔ اکھ شخص آو اکہِ دۄہ۔ مےٚ ووٚن، گۄڈے بناو، یہِ نہ چھُنہٕ دُنیاہُک کانٛہہ مایکل آلٕے، یہِ نہ چھُنہٕ دُنیاہُک کانٛہہ عٲلمٕے، یہِ نہ چھُنہٕ دُنیاہُک کانٛہہ پروفیسرٕے، یُس بیان ہیٚکہِ مُکمل کٔرِتھ سیرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتھ ؤژھ۔ نبی صٲبنہِ تمہِ خوشبو ہٕنٛز، یۄس حصہٕ ٲس نبی صٲبنہِ جسمہِ نازٕچ۔ شخص آو اَکہِ دۄہ، کورِ مول چھُ، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، کورِ حض چھُ خانٛدر، مےٚ کٔرۍتو کانٛہہ چیٖز عنایت۔ حاجت مند چھُس یا رسول اللہ۔ یا نبیَس منٛگوا، نبی دِیا، مےٚ ؤنۍتو اکھ روایتہ دیٖتو ییٚمِس ناچیٖزس ثٲبت کٔرِتھ۔ اگر کانٛہہ آو نبی صٲبنہِ بارگاہہِ منٛز منٛگُکھ کانٛہہ چیٖز، مےٚ ہٲیتو اکھ سُہ شخص یُس خٲلی کوٚر نبی صٲبُن واپس۔ میں چیلنج دیتا ہوں ان علماؤں کو، یِم ییٚمہِ کتھِ ہٕنٛدۍ منکر چھِ، دپان چھِ نبی صٲبس ہٮ۪کو نہٕ مٔنگتھٕے۔ بہٕ چھُسو دپان اکھ شخصا دیٖوُن مےٚ ہٲیِتھ، اکھ صحابیا دیٖوُن ہٲیِتھ، أمِس یُس تہِ حاجت اوس، أمۍ ووٚن نبی صٲبس تہٕ یہِ درٛاو پتہٕ خٲلی واپس۔ تِمن ترِ پانے فکرِ یِمن مےٚ یہِ کتھ ؤنۍ۔ اور میں منتظر رہوں گا انشاءاللہ، میں منتظر رہوں گا ان کے جواب کا۔ بہرحال میانیو عزیزو، صحابی اکھ آو، رضی اللہ تعالیٰ عنہ، دوٚپُن، مےٚ حض چھُ کورِ خانٛدر، عنایت کٔرۍتو۔ خصوٗصاً وَن سا کیٛاہ چھُ عنایت کَرُن؟ ہتہٕ حض، مےٚ دیٖتو کینٛہہ تبرُک۔ دوٚپُس، تبرُک؟ وَلہٕ، کینٛہہ چھُنہٕ پَرواے۔ ژےٚ چھے کوٗر کَرٕنۍ روانہٕ پنٛنہِ گَرٕ منٛز، ژےٚ چھے الوداع پنٛنہِ کورِ کَرُن، وداع چھے کَرٕنۍ۔ وَلہٕ، فرماوان، حضوٗرو فرموو، ژٕ اَن شیٖشہٕ بٲتل اَکھ، بٲتل اَکھ اَن، بیٚیہِ اَن لٔکرِ ٹُکرٕ اَکھ، یعنی لوٗر اَکھ۔ تُہۍ کیٛاہ چھِو اَتھ پنٛنہِ لینٛگویج منٛز ییٚتہِ وَنان؟ اَکھ لوٗر حض، لوٗر۔ بیٚیہِ اَن بٲتل اَکھ۔ مگر بٲتل أنۍ زِ سۄ یَتھ یہِ چونٛٹھ کھُلہٕ آسہِ۔ یَتھ چونٛٹھ بُتھِ کھُلہٕ آسہِ، گوٚل آسہِ کھُلہٕ۔ فرمان یہِ گوٚو، أمۍ أنۍ یہِ بٲتل تہٕ بیٚیہِ اوٚن اَکھ لورِ ٹُکرٕ اَکھ۔ فرمان حضور علیہ السلام، حضور علیہ السلام تُج یہِ لورِ ٹُکرٕ۔ اکھ بخشش یہِ ساتھ ساتھ تتھ لورِ ٹُکرس، یہِ بنے بابرکت، ییٚمہِ موٗجوٗب یہِ رٔٹ پننِس دستِ نازس منٛز رسول کریم صلی اللہ علیہ وسلم۔ فرمان، نبی صٲبن تُج یہِ لورِ ٹُکرٕ پننِس یُس بازویہِ مبارک چھُ، اتھ تُلُکھ یہِ، گرمی ہٕنٛدِ سبب اوس عرقہِ مبارک آمُت نبی صٲبس۔ فرمان، یہِ تُلُکھ، چیٖرِتھ تُلُکھ یہِ عرقہِ مبارک، یہِ کوٚرُکھ اتھ بٲتلہِ منٛز جمع۔ فرمووُس، ڈاکٹر صٲب، ییٚمہِ ساتن یہِ کوٗر پٲراوان، ییٚمہِ ساتن کوٗر وِدا آسہِ کَرٕنۍ پٲراوان، اور گژھنہٕ خٲطرٕ، وٲرِو گرٕ گژھنہٕ خٲطرٕ، یہِ مٔلۍزٮ۪س تَمہِ ساتن، یہِ چھے دیٖن و دُنیہٕچ برکت، یا چھے تِژھ برکت، یا چھِ أمِس ہمیشہِ پوشوٕنۍ۔ فرماوان، ییٚلہِ أمۍ یہِ تُج بٲتل، یہِ دِژٕن خاص تحفہٕ کوٚرُن أمِس، دیُتُن أمِس پننہِ کورِ، دوٚپُن، یہِ اوٚنُے مےٚ دربار گاہہِ محمد رسول اللہ صلی اللہ علیہ۔ فرمان، ییٚمہِ ساتن دِتنس ہدایت، ییٚمہِ ساتن وۄنۍ ژٕ اورٕ نیرکھ، وٲرِو گرٕ کُن روان گژھکھ، گۄڈٕنیتھ مٔلۍ زِ یِہوٚے عطر، گۄڈٕنیتھ مٔلۍ زِ یِہوٚے پسیٖنَے مبارک۔ تلا میانہِ عزیٖز، مےٚ دیٖتو جواب، ایٖماندٲری سان دیٖزیو جواب۔ چٲنِس تہٕ میٲنِس اگر سون پسیٖنہٕ آسہِ، اگر سون عرق آسہِ، اتھ کیٛاہ چھُ یِوان؟ ہے بدبو، تیٖژاہ بدبو، اسہِ چھِ اکہِ نتہٕ بلکہِ دۄہے دۄہے چھِ اَسہِ غسلٕچ پٮ۪وان ضروٗرت۔ اگر گرمی ہُنٛد موسم آسہِ، اَسہِ چھُ دۄہے دۄہے پٮ۪وان غسلٕچ ضروٗرت۔ کیٛازِ؟ یۄس یہِ سٲنۍ عرقٕچ بدبو چھِ، یہِ گژھِ نہٕ تٔمِس بیٚکِس نفرس یِنۍ، سُہ کرِ نہٕ اَسہِ نِش روزُن تیٚلہِ پسنٛد۔ أسۍ چھِ یہِ بدبو دوٗر کرنہٕ خٲطرٕ پاوڈر تہِ استعمال کران، چھِنہ؟ پننٮ۪ن یِمن بگرن چھِ پاوڈر تہِ چھکان، پننِس یتھ جسمس چھِ پاوڈر تہِ کران استعمال، چھِنہ کران؟ چھا کران؟ أسۍ چھِ کران عطر استعمال صرف تہٕ صرف ییٚمے موٗجوٗب، یۄس یہِ بدبو انسانس یِوان، یُس یہِ عرق انسانس یِوان چھُ، امہِ چہِ بدبویہِ سۭتۍ گوٚژھ نہٕ بیٚیِس تکلیف واتُن۔ تلا میانہِ عزیٖز، مےٚ دیٖتو جواب، اگر ژٕ وۄنۍ نبی صٲبٕنۍ ذات پانس سۭتۍ چھُکھ یژھان کمپیئر کرٕنۍ، یا چھے ژےٚ بٔڑ نادٲنی۔ تلا بہٕ چھسے ونان، نبی صٲبنہِ تمہِ نعلینِ مقدس یۄس دوٗر چھنا، دوٗرِ مبارک، تتھ سۭتۍ ہٮ۪ککھ نہٕ مقابلہٕ کٔرِتھ پننِس پانس۔ ژٕ کمہِ مقابلٕچ کتھ چھُکھ کران؟ ژٕ کمہِ کمپیئر گژھنٕچ کتھ چھُکھ کران میانہِ عزیٖز؟ ژٕ کمہِ دورُک روزن وول چھُکھ؟ ژٕ کۄس کتھا چھُکھ کران میانہِ عزیٖز؟ مےٚ دِ جواب۔ تہٕ بہرحال میانہِ عزیٖز فرماوان، یُتھُے عرقہِ مبارک أمِس چھِ کورِ آو عطا کرنہٕ، فرمان أمۍ کوٚر ہدایتہِ موٗجوٗب استعمال۔ فرمان ییٚلہِ یہِ وٲرِو گرٕ وٲژ، اتھ وٲرِو گرس منٛز پھیوٗل مُشُک۔ تیُتھ خوشبو، تِژھ خوشبو، عطر دان تہِ گٔے پریشان، عطر کٕنن وٲلۍ تہِ گٔے پریشان۔ اَسہِ چھِ ساس بَزے قٕسمہٕ عطرٕکۍ نِمٕتۍ، کٕنان تہِ چھِ، بناوان چھِ، مگر یُس عطرا چھَنہٕ کُنہِ جایہِ، یُتھ عطر یَتھ منٛز چھُ۔ فرماوان، اَتھ آو ناوٕے تھاونہٕ، یَتھ گرس منٛز أمۍ تشریٖف أمۍ کورِ نیوٗ، یَتھ منٛز یہِ نۄش بٔنِتھ گٔیہِ، اَتھ آو ناوٕے تھاونہٕ مُشکُک خاندان، مُشکُک گرٕ۔ بیت الطیبین آو اَتھ ناو تھاونہٕ، بیت الطیبین آو اَتھ تھاونہٕ ناو، یعنی سُہ گرٕ ییٚتہِ مُشکُک آگُر چھُ۔ اللہ اکبر۔ توے میانہِ عزیزین، مسلم شریف منٛز آوکھ، وَلہٕ مسلم شریفس منٛز۔ قسم بخدا، میں نے اتنا پڑھا اس مشک کے بارے میں، اس خوشبو کی، بہٕ کرٕ پنٕنۍ کتھ، بہٕ چھُس نہٕ کِہیٖنۍ، بہٕ چھُس نہٕ دوٗل تہِ، بہٕ چھُس نہٕ کِہیٖنۍ۔ مےٚ چھُ یوٗتاہ پوٚرمُت اَتھ حضور نِس پسیٖنہٕ مبارک کِس بارس منٛز، ییٖتیٛاہ کِتاب چھَم پٔرمٕتۍ، ییٖتیٛاہ حدیث چھَم پٔرمٕتۍ۔ اگر پوٗرٕ زندگی دۄہس تہٕ راتس روزان تبلیغ کران، کِہیٖنۍ گژھِ نہٕ ختم۔ سبحان اللہ۔ أکِس أکِس وصفس اگر، اکھ اکھ وصف اگر ذکر نبی صٲبس عطا کیٛاہ چھُ کوٚرمُت ربن؟ تہٕ کمہِ چیٖزٕچ کتھ چھُ کران؟ وَلہٕ وٕچھ عشق کیٛاہ گوٚو، وَلہٕ وٕچھ محبت کیٛاہ گوٚو، وَلہٕ وٕچھ محبت والٮ۪ن ہٕنٛز محبت کیٛاہ چھُ آسان، کتھ کیٛاہ چھِ آسان۔ اگر یہِ چیٖز ژٕ ایٚکسیپٹ کرکھ نا، اگر امہِ چیٖزُک ژٕ قٲیِل چھُکھ نا، تیٚلہِ چھُکھ کامیاب۔ تیٚلہِ ہیٚکی نہٕ ژےٚ دُنیاہُک کانٛہہ طاقت جُکٲیِتھ۔ بہرحال میانہِ عزیز، توے چھُ اُمہِ سلمہ رضی اللہ، اُمہِ سلیم رضی اللہ تعالیٰ عنہا، یۄس اُمہِ سلیم انس ابن مالکس والدہ ٲس رضی اللہ تعالیٰ عنہا۔ أمۍ کیٛاہ کوٚر؟ ییٚلہِ بوٗزُن میٲنِس گرس اندر چھُ تشریف فرما آز محمد، یہِ چھُ مےٚ حدیث پاک ووٚنمُت۔ اَکہِ دۄہ نیوٗ نبی صٲبن أہٕنٛدِس دولت خانس منٛز تشریف، اَمہِ دۄہ چھَنہٕ اُمہِ سلمہ اَتہِ، اُمہِ سلیم اَتہِ، اُمہِ سلیم چھَنہٕ اَتہِ کینٛہہ رضی اللہ تعالیٰ عنہا۔ تشریف بخت گوس بیدار، گژھِ نا اَسہِ تہِ بخت بیدار حظ؟ اَنہِ نا سون گرٕ تہِ تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمِس گوٚو بخت بیدار، نیٚبٕرۍ کِنۍ چھُ پروانہٕ صحابی گتھ کران، تورٕ تامَتھ آے اورٕ أمِس سلیم، أمِس سلیم رضی اللہ تعالیٰ عنہ سا وَننہٕ، أمِس سلیم، ژٕ چھَکھ بختہٕ بٔڑ، ژےٚ گوٚوُے بخت بیدار۔ تِکیٛازِ چٲنِس دولت خانس منٛز اوٚن چانہِ غٲر موجوٗدگی منٛز تشریف رسول کریم۔ اَمہِ کھۄتہٕ بخت کیٛاہ چھُ؟ اللہ۔ فرماوان، مگر نبی صٲبن چھُ اَتہِ ترٛوومُت آرامِ مُقدس، چمنہٕ کِس أکِس بسترس پٮ۪ٹھ، بِچھونس پٮ۪ٹھ۔ امام مسلمن چھُ صحیح حدیثن منٛز درج کوٚرمُت۔ فرماوان، اُمہِ سلیمس ییٚلہِ نظر پیٚیہِ، اَمہِ ساتہٕ چھُ گرمی ہُنٛد چھُ ٹایم، توے چھُ نبی صٲبنہِ جسمِ نازس عرقِ مبارک آمُت، یہِ چھُ گوٚمُت جمع چمڑٕ کِس اَتھ بِچھونس پٮ۪ٹھ۔ گژھِ نا؟ یہِ ما کرِ جذب؟ یہِ گوٚو جمع۔ فرماوان أمۍ اوٚن بوتل، اَتھ بوتلہِ منٛز لوگُن عرق جمع کرُن۔ یہِ چھُ جمعٕے کران، تامَتھ گٔے بیدار محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، اے اُمہِ سلیم، ژٕ کیٛاہ کران؟ عرض کوٚرُن، میانہِ محبوب، بہٕ حظ کران یہِ عرق جمع۔ اَتھ کیٛاہ چھُ یہِ کرُن؟ اکھ روایت چھِ، امام مسلمن چھُ دۄشوے روایتہٕ درج کٔرمٕژ۔ اکھ روایت چھِ، بہٕ حظ چھَس یہِ عطر، بہٕ حظ چھَس یہِ تُہُنٛد عرقِ مبارک تُلان، یہِ چھَس بہٕ سارنٕے عطرن منٛز مِلاوان۔ دَپان، یہِ ٲس عطر کٕنان، کۄس؟ اُمہِ سلیم ٲس عطر کٕنان۔ دَپان، یہِ ٲس، بہٕ حظ چھَس سارنٕے عطرن منٛز یہِ چون اکھ اکھ قطرٕ یہِ عرقِ مبارک رلاوان۔ فرمان، سۄ چھِ گژھان مشہوٗر، لُکن ہٕنٛز چھِ بھیٖڑ لگان، تِم چھِ یہِ میٲنۍ عطر نِوان۔ اکھ روایت۔ دوٚیِم روایت، میانہِ محبوب علیہ الصلوۃ والسلام، یہِ حظ چھُ مُشکہٕ یہِ حظ چھُ خۄشبوے، اَتھ سۭتۍ چھُنہٕ کانٛہہ مُشُک ہٮ۪کان مُقابلے کٔرِتھ۔ مگر ژٕ کران کیٛاہ چھِ آز؟ امام مسلمن چھِ یہِ روایت درج کٔرمٕژ۔ فرمان، أمۍ کوٚر عرض، میانہِ محبوب، أسۍ حظ چھِ یہِ برکت موٗجوٗب کران استعمال۔ دپ برکت دِنہٕ وول خۄدا، یی چھُنہ وَنان؟ برکت دِنہٕ وول خۄدا، نبی کیٛاہ کرِ؟ دَپُس، نبی سٕنٛز چھَنہٕ کَتھٕے، نبی سٕنٛدِس عرقِ مبارس منٛز چھِ برکت۔ سبحان اللہ۔ فتوا چھُے لگاوُن تہٕ لگاو۔ گۄڈٕ لگاو انس ابن مالکس رضی اللہ تعالیٰ، ییٚمۍ یہِ حدیث درج کوٚر۔ گۄڈٕ لگاو فتوا تیٚلہِ اُمہِ سلیمس، ییٚمۍ یہِ کٲم کٔر۔ اور نبی صٲبن کیٛاہ فرمونس؟ فتوا دِنہٕ والیو، نبی صٲبن کیٛاہ فرمونس؟ دوٚپنس، کیٛاہ چھُ یتھ کرُن؟ دوٚپنس، بہٕ حظ چھُس یہِ برکت موٗجوٗب کران استعمال، مگر کمن؟ لصبیاننا، لۄکٹٮ۪ن لۄکٹٮ۪ن بچن۔ یعنی اگر کانٛہہ بچہٕ کھوژان چھُ، کٲنٛسہِ چھُ کانٛہہ تکلیف آسان، أمِس چھِ أسۍ تُہُنٛد عرقِ مبارکہِ منٛز اکھ عرق لاگان، یہِ چھُ گژھان ٹھیٖک۔ ٹھیٖک چھا؟ أمِس چھُ میلان برکت۔ اللہ اکبر۔ فرمان نبی صٲبن فرمونس، قال النبی صلی اللہ علیہ وسلم، اصبحت۔ ژٕ چھکھ واریاہ اصل کران۔ فتوا گٔے سٲری بنٛد۔ فُٹ بال فیکٹری گٔے بنٛد، تِہِنٛدۍ دُکان کٔرۍ نبی صٲبن بنٛد۔ یِم دپان چھِ برکت چھِ صرف خدایس۔ نبی صٲب کیٛاہ کری؟ نبی صٲبنِس ناوس منٛز کیٛاہ چھُے؟ نبی صٲبنِس ناوس منٛز چھُ سورُے کینٛہہ۔ رۄب اگر دِوان تہِ چھُے، تیٚلہِ چھُے نبی صٲبنہِ نانہِ مبارکہِ برکت دِوان۔ اتھ منٛز کیٛاہ چھُ؟ بہرحال، اتھ منٛز چھِ برکت۔ مگر وۄنۍ یہِ روٗد یہِ عرق، یہِ روٗد اُمہِ سلیٖم سٕنٛدِس دولت خانس منٛز۔ بس ٲخری کتھ کرٕ بہٕ، ٲخری کتھ کرٕ بہٕ۔ یہِ روٗد نبی صٲب، یہِ روٗد اُمہِ سلیٖم سٕنٛدِس گرس منٛز روٗد نا یِم چیٖز وۄنۍ، یِم روٗدۍ وۄنۍ ایویلیبل اتہِ۔ وۄنۍ چھُ اَمی خاندانُک چشم و چراغ کُس؟ حضرت انس ابن مالک رضی اللہ تعالیٰ عنہ۔ ہتا یہِ چھُ، أمِس ہا چھِ محدث لیکھان، دپان تمام ساروی کھۄتہٕ زیادٕ روایتہٕ کٔمۍ چھِ لیچھمٕژ؟ ابو ہریرہ، دوٚیِم چھُ حضرت انس ابن مالک رضی اللہ تعالیٰ عنہ۔ یہِ چھُ بڑٮ۪ن جلیل القدر صحابن منٛز چھُ یہِ شٲمِل، انس ابن مالک رضی اللہ تعالیٰ عنہ۔ أمۍ چھِ 10 وُہٕرۍ پٮ۪ٹھَے چھُ یہِ آمُت نبی صٲبنِس دربارس اندر اور اَتہِ چھُ لٔجمُت نبی صٲبُن خدمت کرٕنۍ۔ یُتھ بختہٕ بوٚڑ صحابی چھُ۔ أمِس آسہِ نا توحیٖد فِکرِ توٚرمُت؟ ہے، ییٚلہِ نہٕ أمِس توحیٖد تہٕ ژےٚ تہٕ مےٚ کَتہِ تَرِ فِکرِ؟ أمِس چھَنہٕ توحیٖد تہِ پَتہٕے؟ نعوذ باللہ من ذالک۔ یہِ اوس توحیٖد پرست صحابی۔ تمام صحابی ٲسۍ توحیٖد پرست۔ کٲنٛسہِ صحابیَس مُتعلِق ہٮ۪کو نہٕ أسۍ بدل کینٛہہ گُمان کٔرِتھ۔ اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ تہٕ بہرحال، میانیو عزیٖزو، ییٚمِس أکِس صحابیَس مُتعلِق تہِ کانٛہہ غلط خیال آسہِ، سُہ شخص، تٔمِس شخصس زالہِ اللہ تعالیٰ نارس اندر۔ ادنیٰ سے ادنیٰ صحابی تہِ اگر آسہِ، تہٕ بہرحال، انس ابن مالک رضی اللہ تعالیٰ عنہ جلیل القدر صحابی، یہِ کران بیان، فرماوان، ییٚمہِ ساتہٕ أمِس ووت نا ییٚمہِ دُنیا منٛز یہِ دُنیا ترٛاونُک وقت، کٔمِس؟ انس ابن مالک رضی اللہ تعالیٰ عنہ۔ وۄنۍ اوس نا أہنٛدِس گرس منٛز یِم چیٖز موٗجوٗد، مویہِ مُقدس تہِ ٲسۍ، اَمیُک چھُ مےٚ ووٚنمُت، مویہِ مُقدسن أمۍ کیٛاہ ووٚن؟ دوٚپُس، میانہِ ییٚمہِ ساتہٕ بہٕ انتقال کرو، میانہِ زیوِ تل تھٲیزیو یہِ مویہِ مُبارک نبی صٲب۔ چھُ عقیٖدٕ۔ یہِ عقیٖدٕ کتہِ میلہِ؟ تۄہہِ چھُ یہِ پتہٕ یہِ کتہِ میلہِ آز أزکِس دورس اندر۔ بیٛاکھ وصیت کٔرٕن یِمن پننٮ۪ن اَمہِ ساتہٕ اَتٮ۪ن یِم رشتہٕ دار تہِ چھِ، غیر رشتہٕ دار تہِ چھِ، حق ہمسایہِ چھِ، باقٕے تمامن یِم برونٛہہ کنہِ احباب چھِ، یِمن تمامن کٔرٕن وصیت اکھ۔ دوٚپُس، ییٚلہِ بہٕ انتقال کرو، ییٚلہِ بہٕ یہِ دُنیا ترٛاوٕ، اکھ تھٲیزیو سُہ مویہِ مُقدس، یُس نبی صلی اللہ مویہِ مُقدس میٲنِس گرس منٛز موٗجوٗد چھُ، یِم تھٲیزیو مےٚ زیوِ تل، زیوِ تل، تاکہِ ییٚمہِ ساتہٕ بہٕ انتقال کرٕ، حدیثس منٛز چھِنہٕ یِم چیٖز آمٕتۍ کینٛہہ، مگر یہِ کوٚرُس پتہٕ عشاقو ترجمہٕ اَمی آیہِ۔ مقصد اوس أمِس یی، ییٚمہِ ساتہٕ بہٕ قبرِ منٛز واتہٕ، گۄڈٕنیتھ گژھم سوال، ما تقول فی حق هذا الرجل؟ ییٚمہِ سٕنٛدِ مویہِ مُقدس چھِ، أمۍ سٕے محبوٗبس مُتعلِق گژھم گۄڈٕنیُک سوال کتہِ؟ قبرِ منٛز۔ ییٚلہِ مےٚ أہنٛدی مویہِ مُقدس آسن أنۍمٕتۍ زیوِ تل، اَمہِ کھۄتہٕ بٔڑ گوٲہی کیٛاہ چھِ؟ دوٚیِم، فرموس، ییٚمہِ ساتہٕ بہٕ انتقال کرو، کفن ؤلۍزیو، کفن ییٚلہِ بنٛد کٔرِو، کفن بنٛد کرنہٕ برونٛہہ، یہِ پنُن، یہِ میون روحِ مبارک بنٛد کرنہٕ برونٛہہ، چھٔکۍزیوم یہِ عطر۔ اللہ۔ یہِ عطر چھٔکۍزیوم۔ دوٚپمَس، یہِ کیٛاہ؟ دوٚپمَس، یہِ چھُ عرقِ مبارک محمد رسول اللہ۔ یہِ مٔتھِتھ، یِم چھِ انس ابن مالک سٕنٛز روایت الفاظ، یہِ مٔتھِتھ پیٚیہِ نہٕ مےٚ کُنہِ مُشکٕچ وۄنۍ ضروٗرت کینٛہہ۔ یتھ قبرِ منٛز واتہٕ، سۄ قبر تہِ گژھِ معطر امہِ مُشکہٕ سۭتۍ۔ اور یِہوٚے چھُ سُہ مُشُک، امے مُشکہٕ سۭتۍ یِہوٚے بنیم گارنٹی در دربارِ محمد رسول اللہ۔ بنہِ نا یِہوٚے؟ اسہِ تہِ بنہِ نا یی؟ اللہ۔ توے ووٚنُس عاشقن کیٛاہ؟ بس یہِ نعتِ شریٖف پرو تٔتھۍ سۭتۍ کَرو اختتام۔ کیٛاہ ووٚننس؟ ووٚن، ییٚمہِ وتہِ پکان سون سردار، تمہِ وتہِ یِوان مُشکٲنۍ۔ سٲری ؤنِو لولہٕ سان، ییٚمہِ وتہِ پکان سون ییٚمہِ وتہِ پکان سون سردار، مُشکٲنۍ، مُشکہٕ سۭتۍ پرزناوون روزِ محشر۔ محمد مصطفیٰ چھِ پیغمبر، صلی اللہ علی محمد وعلی آل محمد۔ پتھ اوس ماران شمس محمد مصطفیٰ چھُ پیغمبر صلی اللہ یا اللہ، از کر سانٮ۪ن گۄناہن۔ یا اللہ، چھِ منگان از وۄنۍ أمِس نبی صٲبٕنۍ ذاتِ مبارکہ وسیلہٕ۔ یا اللہ، أمِس نبی صٲبُن مقام ووٚنمَے وسیلہٕ۔ از کر تہٕ سٲنۍ حاجت روا۔ از کر ییٚمہِ جماعتٕکۍ ظٲہری باطنی حاجت روا۔ یا اللہ، سٲنِس قرضس کر ادا۔ یا اللہ، سانٮ۪ن مرضن بخش شفا۔ کۭتیاہ مرضدار چھِ اتھ دٲرِتھ پیاران۔ یا اللہ، گرن منٛز چھِ کۭتیاہ مستورات یِم مرضدار، تِم چھِ اتھ دٲرِتھ پیاران۔ یا اللہ، مرد چھِ اتھ دٲرِتھ پیاران۔ یا اللہ، تمامن بخش شفا۔ یا اللہ، یُس یتھ مرضس اندر مبتلا، سُہ کرُن تمہِ مرضہٕ منٛز آزاد۔ یُس یتھ غمس اندر گیٖر گوٚمُت، یا اللہ، سُہ کرُن تمہِ غمہٕ منٛز آزاد۔ یا اللہ، أسۍ کر غمو تہٕ ہمو منٛز آزاد۔ یا اللہ، چھِ تِم تہِ حاجت یِم نہٕ ژےٚ سوا کٲنٛسہِ ہٮ۪کو ؤنِتھ۔ اگر لُکن کینٛہہ یِم حاجت ونو، لُکھ دِنہٕ پامہٕ۔ کیازِ لُکن منٛز چھُ سٹیٹس، لُکن منٛز چھُ مقام مرتبہ اَسہِ حٲصِل، مگر أنٛدروٗن کیٛاہ چھُ، یہِ چھُنہٕ ژےٚ سوا رۄبا کانٛہہ زانان۔ رۄبا، ژےٚ چھے سانہِ حالٕچ مُکمل خبر۔ یا اللہ، ہر کانٛہہ کرُن غمو تہٕ ہمو منٛز آزاد۔ یا اللہ، ہر کانٛہہ کرُن غمو تہٕ ہمو منٛز آزاد۔ یا اللہ، کورِ مٲلۍ چھِ پننہِ حالہٕ پریشان، کورِ مالٮ۪ن کر بخت بیدار، کورِ مالٮ۪ن کر پردٕ پوشی۔ یا اللہ، گوٚبرٕ مالٮ۪ن کر پنٕنۍ یٲری، عیال بارن کر پنٕنۍ یٲری، لاچارن تہٕ تنگ دستن کر پنٕنۍ یٲری۔ یا اللہ، بے روزگار چھِ پننہِ حالہٕ پریشان۔ یا اللہ، کۭتیاہ چھِ پٔرِتھ لیکھِتھ نوجوان، وُنہِ چھِ بیکار، کانٛہہ روزگار چھُکھ نہٕ وُنہِ۔ یا اللہ، بے روزگارن سوز رُت روزگار۔ اتھ تُلِو حظ تھوٚد۔ کُنہِ ساتہٕ چھُ ساتہِ حسن آسان، آز چھُ انشاءاللہ ساتہِ حسن، کیازِ آز گوٚو بیان شانہِ مبارک، شانہِ محمد رسول اللہ۔ امہِ کھۄتہٕ سات کیٛاہ؟ تہٕ رۄبا، آز أنۍ میٲنِس نبی سٕنٛز ذات نصیب۔ أسۍ چھِنہٕ کِہیٖنۍ، أسۍ چھِ گۄناہ گار، أسۍ چھِ بدکار، أسۍ چھِ آبدار۔ رۄبا، بس اَسہِ چھُے اَکُے فخر، اَسہِ چھُے اَکُے أکسٕے دامنس تھپھ، سُہ گوٚو دامنِ محمد رسول۔ باقٕے چھُے نہٕ اَسہِ مال، نہ دولت، نہ چھِ عمل، نہ چھِ روزٕ، نہ چھِ زکات، اَسہِ چھُنہٕ کِہیٖنۍ۔ اَسہِ چھُ بس یِتُے اُمید، أسۍ چھِ داغدارِ محمد رسول۔ رۄبا، آز چھُے منگان أمِس نبی سُنٛد پاس چھُے آز، أمِس نبی سُنٛد سوال چھُے آز کران، أہنٛدِ ذاتُک سوال چھُے آز کران۔ یا اللہ، آز کر تہٕ اَسہِ آزاد، مُلکِ کشمیر کرُن آزاد۔ یا اللہ، کۭتیاہ قتل چھِ وٕنکٮ۪ن گژھان سرِ راہ، یِمن نہٕ کانٛہہ ناو ہٮ۪وان وول چھُ۔ رۄبا، کۭتِس کالس یِمو أسۍ پِسہٕ نہٕ۔ رۄبا، آز چھُے منگان، آز کر تہٕ اَسہِ آزٲدی عطا۔ رۄبا، آز کر تہٕ اَسہِ آزٲدی عطا۔ رۄبا، آز چھُے منگان، آز کر تہٕ مُلکِ کشمیر آزاد۔ یا اللہ، آز کر تہٕ مُلکِ کشمیر آزاد۔ یا اللہ، فلسطینٕکۍ مُسلمان، یِمن ماجن لۄکٕٹۍ لۄکٕٹۍ جگر چھِ، یِم ذبح چھِ یِوان کرنہٕ تِہنٛزن کھۄنٮ۪ن منٛز، رۄبا، آز چھُے منگان، آز کر سُہ فلسطین کرُن آزاد۔ یا اللہ، مسجد اقصیٰ کرُن آزاد۔ قبلۂ اول مُسلمان، یا اللہ، مسجد اقصیٰ کرُن آزاد۔ قبلۂ اول کرُن آزاد۔ یا اللہ، جایہِ جایہِ چھِ مُسلمان پریشان۔ یا اللہ، مُسلمانن کر آزٲدی عطا۔ مُسلمانن کر آزٲدی عطا۔ یا اللہ، مُسلمانن دِ ہمت۔ یا اللہ، مُسلمانن کر استقلال عطا۔ یا اللہ، اَسہِ مُسلمانن دِ اتحاد اتفاق۔ اتحادٕے چھُ سۄ وَتھ۔ ییٚلہِ مُسلمانس منٛز اتحاد آسہِ، تیٚلہِ چھُنہٕ کانٛہہ ظٲلِم ہیٚکہِ نہٕ اَسہِ تیٚلہِ زیر کٔرِتھ۔ رۄبا، آز چھِ منگان، اُمتِ مُسلِمس کر اتحاد عطا۔ اُمتِ مُسلِمس کر اتحاد عطا۔ یا اللہ، آز چھِ منگان، یِم سٲنۍ اموات ارواح یِم دُنیا درٛاے، تِمن کر مغفرت۔ حاضر امواتن کر مغفرت۔ آمین۔ یا اللہ، بیٚیہِ چھِ منگان، اَسہِ چھِ کینٛژھو دوستو نیاز آز سوٗزمٕتۍ۔ یا اللہ، ییٚمۍ یُس نیاز سوٗز، یا اللہ، سُہ تٔمِس کر تِم حاجت روا۔ ییٚمۍ حاجت نیاز سوٗزِکھ، تِم حاجت کرُکھ روا۔ أکۍ دوستن چھُ 100 رۄپیہِ سوٗزمُت، بیٚیہِ تہِ چھُ 100 رۄپیہِ، بیٚیہِ چھُ 500۔ یا اللہ، یِہِنٛدۍ حاجت کر روا۔ یا اللہ، ییٚمہِ حاجتہِ نیاز سوٗزِکھ، یا اللہ، سُہ حاجت کر روا۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ تہٕ معزز سامعین، بیٚیہِ چھم گُزٲرِش تِمن لوٗکن، یہِ تِمن دوستن، یِم اتھ دارالعلومس سۭتۍ وابستہٕ چھِ۔